کوسچن نمبر 9 بیٹا، کوسچن نمبر 10، سوری، کوسچن 10۔ کوسچن 10 سمجھو أسۍ، کوسچن 10ُک سٹیٹمنٹ کیٛاہ چھُ اَسہِ وَنان؟ تہٕ تَمہِ پَتہٕ کَرو أسۍ، دین آفٹر کَرو أسۍ سولوٗشن۔ کوسچن 10 کیٛاہ چھُ اَسہِ وَنان؟ Two poles of equal heights are standing opposite each other on either side of the road, which is 80 meter wide. From a point between them, on the road, the angles of elevation of the top of the poles are 60 degree and 30 degree respectively. Find the height of the poles and the distances of the point from the poles. اَسہِ چھُ کوسچن وَنان، زٕ پول چھِ، یِمن چھِ اِکوَل ہایٹ، یعنی برابر ہایٹ یِم چھِ۔ یِم چھِ أکِس روڈس، یعنی اپوزِٹ سایڈن، اکھ چھُ أکِس طرفہٕ، بیٛاکھ چھُ بیٚیہِ طرفہٕ۔ یعنی فار ایگزامپل، اگر اکھ چھُ رایٹ سایڈٕ، بیٛاکھ چھُ لیفٹ سایڈٕ روڈس، سمجھوا تۄہہِ؟ مگر اپوزِٹ چھِ، just opposite to each other۔ کتھ آیہِ تۄہہِ سمجھ؟ ہایٹ چھکھ اِکوَل۔ اگر أسۍ یِمن پولن درمیان، یعنی اگر أسۍ اکہِ پول پٮ۪ٹھ بیٚیِس پولس تام دِمو لاین اکھ، یعنی تٔتھۍ درمیان چھُ وۄنۍ أکِس جایہِ اکھ پوینٹ اکھ، تَمہِ پوینٹہٕ پٮ۪ٹھ چھِ بنان یِمن پولن ہٕنٛدٮ۪ن ٹاپن سۭتۍ اینگل آف ایلیویشنز۔ کیٛاہ چھِ بنان؟ مگر ییٚتہِ چھُ سمجھُن، یُس یہِ پوینٹ یِمن بِٹویٖن چھُ یِوان، یہِ چھُنہٕ سینٹرس پوینٹ۔ یہِ کتھ چھِ تھاوُن خیال، یہِ چھُنہٕ سینٹرس کینٛہہ۔ یعنی یِم اینگل آف ایلیویشن وۄنۍ اَمہِ پوینٹ پٮ۪ٹھ چھِ بنان پولن ہٕنٛدٮ۪ن ٹاپن سۭتۍ، أکِس سۭتۍ چھُ بنان 60 ڈگری اینگل، بیٚیِس سۭتۍ چھُ 30 ڈگری اینگل بنان۔ Is it clear? اَسہِ چھُ وَنان سوال، کوسچن اکھ ؤنِو تُہۍ، یِمن پولن ہٕنٛز ہایٹ کۭژاہ آسہِ؟ گٔے اکھ کتھ۔ دوٚیِم کتھ، یہِ پوینٹ ییٚمہِ پٮ۪ٹھ یِمن پولن تام یِم اینگل آف ایلیویشن بنن، اَمہِ پوینٹ پٮ۪ٹھ یِمن پولن تام کۭژاہ ڈسٹنس آسہِ؟ أسۍ بناوو ییٚتٮ۪س ڈایگرام تہٕ ڈایگرامس منٛز کرو أسۍ سمجھنٕچ کوٗشش۔ گۄڈٕنیتھ نِمو أسۍ روڈ۔ اَسہِ چھِ پَے روڈ چھِ آسان ہارزنٹل، تہٕ أسۍ بناوو اکھ ہارزنٹل لاین اکھ ییٚتٮ۪س بیٹا، یہِ بناو اکھ ہارزنٹل لاین۔ سپوز یہِ ہارزنٹل لاین چھِ اَسہِ ہاوان وِڈتھ آف the road, یعنی روڈُک کھجر۔ Is it clear? یہِ چھُ اَتھ اکھ سایڈ روڈس، یہِ چھُ یورٕ بیٛاکھ سایڈ۔ یتھ سایڈس پٮ۪ٹھ چھُ ییٚتٮ۪س پول اکھ کھڑا، ورٹیکل پول، یورٕ چھُ ییٚتٮ۪س اکھ پول اکھ کھڑا، مگر یِمن چھِ اِکوَل ہایٹ، یعنی ییٖژاہ ہایٹ یتھ پولس چھِ، تیٖژاہ چھِ یتھ ہایٹ۔ سپوز ییٚمہِ پولُک ٹاپ تھاو بہٕ اے تہٕ باٹم تھوٚو مےٚ اَمیُک بی، یعنی فُٹ آف پول تھوٚو بی۔ یُس یورُک پول چھُ، اَمیُک ٹاپ تھوٚو سی، فُٹ اَمیُک تھوٚو ڈی۔ Is it clear? یعنی یہِ گٔے ڈسٹنس، یہِ گٔے وتھ between the poles. This is the distance between the poles. ییٚتھۍ درمیان چھُ وۄنۍ أکِس جایہِ پوینٹ اکھ، بیٹا سمجھزیو۔ یعنی تَمہِ پوینٹ پٮ۪ٹھ چھُ بنان یِمن پولن ہٕنٛدۍ ٹاپن سۭتۍ اینگل آف ایلیویشن 60 ڈگری تہٕ 30 ڈگری۔ اکھ کتھ سمجھاو بہٕ ییٚتٮ۪س، یوٗتاہ أسۍ کُنہِ چیٖزس، یعنی تتھ سُہ چیٖز یُس سانہِ نِش ہایٹہِ ہیوٚر آسہِ، فار ایگزامپل پولس نزدیٖک اگر أسۍ گژھو، اگر أسۍ اَمہِ کِس ٹاپس کُن آسہِ نظر ترٛاوٕنۍ، یعنی سانہِ أچھن ہٕنٛز ڈایریکشن یا سانہِ کلٕچ ڈایریکشن یُس چھِ موٗمٮ۪نٹ، سُہ گژھِ اپوٲرڈز زیادٕ۔ اگر أسۍ اَتھ وۄنۍ ژَلو اَتھ نِش تھوڑا دوٗر پہن آسو، تیٚلہِ گژھِ یہِ ڈاوُن، سمجھا تۄہہِ؟ تیٚلہِ یی اَسہِ دوٗری یوت اَمیُک ٹاپ۔ ییٚلہِ نزدیٖک گژھو، تیٚلہِ چھُ تھوڑا کلہٕ ہیوٚر تُلُن، سمجھا تۄہہِ؟ گوٚو اگر یہِ بہٕ وارٕ سمجھو، یہِ پوینٹ اگر بہٕ کہِ ییٚتٮ۪س تِم وِڈا یَتھ نزدیٖک نیوٗ مےٚ، یورٕ تھٲو مےٚ زیادٕ گیپ، یورٕ تھٲو مےٚ کم گیپ۔ Is it clear? یعنی یَتھ پولس کِس ٹاپس سۭتۍ یُس اینگل بنایہِ، سُہ آسہِ زیادٕ، یعنی یُس اینگل آف ایلیویشن یَتھ پول کِس ٹاپس سۭتۍ بنایہِ۔ Is it clear? مثال، یہِ ای ییٚلہِ مےٚ رلوو کہِ یَتھ سۭتۍ اے یَس سۭتۍ، أمۍ بنوو اینگل آف ایلیویشن یہِ۔ یِہوٚے یہِ رلوو مےٚ کہِ یَتھ سۭتۍ، أمۍ بنوو اینگل آف ایلیویشن یہِ۔ بیٹا، یہِ اینگل آف ایلیویشن آسہِ زیادٕ as compared to this. Is it clear? گوٚو اَسہِ چھُ بنان اینگل آف ایلیویشن اکھ 60 ڈگری، بیٛاکھ کوٗتاہ بنان؟ گوٚو یہِ اکھ چھُ زیادٕ، یہِ اکھ تھاوو أسۍ تیٚلہِ 60 ڈگری، this is، آوا سمجھ؟ کنفیوز ما گٔے؟ یعنی اَسہِ چھُ وَنان سوال، یُس سا یہِ روڈ چھُ، اورَے وَنان سوال، which is 80 meter wide، روڈٕچ، یعنی یُس یہِ وِڈتھ چھِ 80 میٖٹر، روڈ چھُنہ بی پٮ۪ٹھ ڈی یَس تامَتھ کھُلہٕ۔ گوٚو ییٚتہِ بی پٮ۪ٹھ ڈی یَس تام، یہِ بی ڈی کوٗتاہ چھُ؟ This is 80 meter. Is it clear? سمجھا تۄہہِ؟ کنفیوز ما گٔیوٕ؟ بیٹا، اگر بہٕ دَپہٕ بی پٮ۪ٹھ ای یَس تام چھِ یہِ ایکس، یہِ ہن کۭژاہ آسہِ تیٚلہِ مےٚ؟ یہِ آسہِ نا سورُے یُتھ چھُ، اَتھ کَرو ماینس یہِ۔ گوٚو یہِ آسہِ تیٚلہِ بیٹا 80 minus x. Is it clear? گوٚو یہِ ہن آسہِ 80 ماینس ایکس۔ کنفیوجن ما آسہِ؟ وٕچھِو، وۄنۍ کیٛاہ چھُ وَنان سوال اَسہِ نیکسٹ؟ اَسہِ چھُ وَنان سوال، اَکھ کٔرِو تُہۍ یِمَن پولَن ہٕنٛز ہایٹ۔ پولَن ہٕنٛز ہایٹ گٔے اے بی تہِ تہٕ سی ڈی تہِ۔ یِم دۄشوَے ہایٹہِ آسَن اِکوَل، کیٛازِ اورَے چھُ وَنان کوسچن۔ دوٚیِم چھُ وَنان، یہِ پویِنٹ کوٗتاہ دوٗر چھُ یِمَن پولَن نِش۔ یعنی ییٚمہِ پوینٹ پٮ۪ٹھ کۭژاہ ڈسٹنس چھِ یِوان پولن تام۔ یُس یہِ AB پول چھُ، اتھ تام چھِ اتھ یِوان ڈسٹنس B، یُس یہِ بیٛاکھ پول چھُ CD، اوٚتام چھِ اتھ ڈسٹنس یِوان ED، یا ؤنۍتو تُہۍ D۔ Is it clear؟ گوٚو أسۍ لیکھو یِتھ پٲٹھۍ، أسۍ لیکھو گۄڈٕنیتھٕے ہایٹ آف پولز، یعنی پولن ہٕنٛز ہایٹ کیٛاہ چھےٚ؟ پولن ہٕنٛز ہایٹ چھِ AB، اَکہِ پولٕچ ہایٹ، یہِ چھِ برابر CD یَس، یعنی AB تہٕ CD، but AB and CD are equal. Is it clear? AB کَتھ چھُ برابر؟ گوٚو اگر مےٚ AB درٛاو یا CD درٛاو، مےٚ درٛاو height of pole. Is it clear? اَمہِ پَتہٕ لیکھو أسۍ ڈسٹنس، ییٚتہِ أسۍ لیکھو distances of point. Point کُس نیوٗ اَسہِ؟ E۔ یہِ چھُنہ یَتھ درمیان یِوان، پولن درمیان۔ Distance of point E from the two poles, from the two poles، یعنی یِمن دۄن پولزن تامَتھ کۭژاہ ڈسٹنس یِوان۔ یَتھ پولس تامَتھ تھٲو اَسہِ ڈسٹنس x، مےٚ سمجھا؟ اینڈ ییٚتہِ پٮ۪ٹھ یوٚتام تھٲو اَسہِ distance x minus 80۔ Is it clear? وۄنۍ دِمو أسۍ بیٹا ییٚتِس کلیئرلی، بیٹا دھیان تھٲیزیو تُہۍ کلیئرلی۔ یعنی BD یُس چھُ، سُہ آسہِ نا یِہَن پلس یِہَن۔ گوٚو أسۍ لیکھو ییٚتہِ clearly BD is equal to BE plus CD یا DE۔ Is it clear? DE۔ سمجھا تۄہہِ؟ ییٚتٮ۪س یہِ چھُ is equal to 80 meter۔ اَمہِ پَتہٕ دوٚیِم چیٖز کہِ یُس یہِ اینگل آو، یہِ angle of elevation AEB، angle AEB، بیٹا، this is 60 degree۔ آ سمجھ؟ یہِ اینگل بیٹا، یہِ اکھ CED، angle CED is equal to 30 degree. Is it clear? Confusion ما یتھ منٛز؟ وٕچھِو گوٚبرِو، أسۍ کیٛاہ کرو کٲم؟ یہِ اینگل، یہِ چھُ پول چھُ ورٹِکل آسان، گوٚو یہِ اینگل کوٗتاہ آسہِ؟ یہِ اینگل کوٗتاہ آسہِ؟ وٕچھِو أسۍ کیٛاہ کرو کٲم۔ اگر بہٕ یہِ ٹرٛینگل نِمن، یتھ ٹرٛینگلس منٛز چھُ مےٚ B پتہ کہِ یہِ تھوٚو تۄہہِ x۔ Is it clear? AB ما چھِ پَیی؟ بہٕ کرٕ ییٚمہِ ٹرٛینگلہٕ منٛز AB۔ کیٛاہ کرٕ بہٕ؟ AB۔ یوٗتاہ یہِ AB آسہِ، تیوٗتاہ آسہِ نا CD تہِ۔ پتہٕ کرٕ بہٕ ییٚمہِ ٹرٛینگلہٕ منٛز CD۔ گوٚو AB تہٕ CD کیٛاہ آسن پانہٕ ؤنۍ؟ اِکوَل۔ گۄڈٕنِکۍ منٛز کیٛاہ کوٚر مےٚ؟ AB۔ دوٚیمہِ منٛز کیٛاہ کوٚر مےٚ؟ CD۔ گوٚو AB تہٕ CD چھُنہ اَسہِ آلریڈی پولَس آیڈیا آسہِ اِکوَل۔ أسۍ تھاوو پَتہٕ تِہُنٛد، یِم تِم اِکویشَن زٕ بَنن تَتٮ۪س، تِہُنٛد RHS تہِ تھاوو أسۍ اِکوَل۔ کیٛازِ تِہُنٛد LHS ییٚلہِ اِکوَل آسہِ، تِہُنٛد RHS تہِ کیٛاہ آسہِ؟ تَتہِ نیرِ اَسہِ x یُک ویلیوٗ۔ ییٚلہِ اَسہِ x درٛاو، اَسہِ نیرن یِم سٲری چیٖز۔ آوا تۄہہِ سَمجھ؟ أسۍ نِمو گۄڈٕنیتھٕے تیٚلہِ ییٚتٮ۪س اِن رایٹ اینگلڈ ٹرٛینگل۔ کیٛاہ چھُ یہِ ناو؟ ABE۔ We have. بیٹا، مےٚ ووٚن تۄہہِ أسۍ کَرو اَمہِ منٛز AB، AB side. گوٚو بہٕ کَرٕ AB divide کَرَس کی BE، کیٛازِ BE تھوٚو اَسہِ x، گوٚو یہِ چھِ اَسہِ پَتہ۔ ییٚلہِ أسۍ سَنو، وٕچھِو، یَتھ اینگلَس آو اَپوزِٹ یہِ سایڈ، گوٚو پٔرپینڈِکیوٗلَر، یہِ سایڈ چھُنہٕ اَتھ ایڈجسنٹ، یہِ گٔے نا بیس۔ گوٚو مےٚ کوٚر پٔرپینڈِکیوٗلَرس ڈِوایڈ کَمہِ سۭتۍ؟ بیس سۭتۍ۔ گوٚو نا ٹین، مگر اینگل کوٗتاہ چھُ؟ 60 ڈگری۔ بیٹا سمجھو تُہۍ ییٚتٮ۪س۔ وِچ اِمپلایز AB گوٚو ییٚتسٕے، ڈِوایڈ باے گوٚوس x۔ Ten 60 گوٚو روٗٹ آف 3۔ سمجھو تۄہہِ؟ یِہوٚے لیکھن بہٕ بیٹا ییٚتٮ۪س۔ AB is equal to، ییٚمہِ x سۭتۍ کرو أسۍ یَتھ ضرب، یہِ بَنہِ نا root 3 into x، root 3 into x۔ This is first equation. سمجھو تۄہہِ؟ یہِ بَنے اِکویشن فٔسٹ۔ وۄنۍ نِمو أسۍ بیٹا یہِ اکھ رایٹ اینگل ٹرٛینگل۔ ییٚمہِ منٛز کرو أسۍ CD۔ وۄنۍ لیکھو أسۍ تیٚلہِ أسۍ in right angled triangle CDE we have۔ بیٹا سمجھو تُہۍ۔ اَمہِ منٛز کران بہٕ CD، گوٚو بہٕ لیکھٕ CD، divide کرس کہِ یہِ سایڈ DE، کیٛازِ DE چھُ تۄہہِ پتہ۔ کنفیوٗز ما گٔیوٕ؟ بیٹا سمجھو۔ ییٚلہِ تۄہہِ یہِ اینگل یی، یَتھ اپوزِٹ چھُ یہِ سایڈ، یہِ گوٚو نا پٔرپینڈِکیوٗلَر، یہِ اکھ چھُ آلریڈی بیس، کیٛازِ ایڈجسنٹ سایڈ۔ گوٚو پٔرپینڈِکیوٗلَر باے بیس کوٚر اَسہِ ییٚتٮ۪س، گوٚو یہِ گوٚو ٹین، مگر اینگل چھُ کوٗتاہ؟ 30 ڈگری۔ بیٹا دھیان تھٲیِو، CD گوٚو ییٚتھی ڈِوایڈ باے DE۔ DE چھُ 80 minus x۔ Not only 80, but it is 80 minus x. Good. Ten 30 یُک ویلیو چھُ تۄہہِ پَے 1 divide by root of 3۔ Confuse ما گٔیوٕ؟ وٕچھِو گوٚبُر میون۔ CD گوٚو ییٚتھی، ییٚمہِ سۭتۍ لَگہِ یَتھ ضرب۔ یہِ بَنیو تیٚلہِ 80 minus x divide by root 3۔ Is it clear? گوٚو CD درٛاو تۄہہِ 80 minus x divide by root 3۔ Confuse ما گٔیوٕ؟ یہِ گٔے اِکویشن سیکنڈ۔ اگر تُہۍ سٔنِو ییٚتٮ۪س، you know that AB and CD are the heights of poles, but we know that the poles have same height or of equal heights. چھا؟ گوٚو یِم پول چھِنہ اَکی ہایٹہِ ہٕنٛدۍ، یوٗتاہ AB یَس ہایٹ، تیٖژاہ چھِنہ CD یَس ہایٹ۔ گوٚو تیٚلہِ چھُنہ یہِ AB تہٕ CD کیٛاہ چھِ؟ گوٚو ییٚلہِ یِم زٕ چھِ اِکوَل، تیٚلہِ آسہِ نا یہِ یَتھ برابر۔ یِہوٚے کٔر اَسہِ کٲم ییٚتٮ۪س۔ گوٚو from first and second, from first and second we get۔ گوٚو اَسہِ درٛاو نا تیٚلہِ یہِ برابر یَتھ؟ بیٹا، أسۍ لیکھو تیٚلہِ ییٚتٮ۪س root 3x is equal to 80 minus x divided by root 3۔ مگر ییٚتٮ۪س تھاوٕ بہٕ لاینہِ لیکھِتھ because AB is equal to CD۔ تُہۍ مہ گٔژھِو کَنفیوٗز، تُہۍ مہ دٔپِو، یہِ کِتھ پٲٹھۍ تھوٚو سَرَن اِکوَل؟ Is it clear؟ کیٛازِکہِ اَسہِ تھوٚو یہِ تیٚلی اِکوَل، ییٚلہِ یِم زٕ چھِ اِکوَل۔ اَدَروایز ہٮ۪کہٕ ہا نہٕ تھٲیِتھ۔ وۄنۍ کٔر اَسہِ کٲم، وٕچھ سا گوٚبُر، روٗٹ 3 چھُ ڈِوایڈ، اَمہِ سۭتۍ لَگہِ نہٕ یَتھ ضرب۔ Root 3 into root 3۔ Square root گژھِ کینسل، یہِ بچہِ تَتہِ 3x is equal to گوٚو یورٕ 80 minus x۔ Any doubt? Confusion ما؟ وٕچھ سا گوٚبُر، یہِ گوٚو 3x ییٚتہِ سٕے، یہِ تارٕ بہٕ یورٕ، یہِ بَنہِ نا پٕلس x is equal to یورٕ 80۔ کَنفیوٗز ما گٔیوٕ؟ یہِ کیٛاہ سا گوٚو؟ 3x plus x گوٚو نا 4x is equal to، یہِ x گژھِ یورٕ ڈِوایڈ، گوٚو x نیرِ تیٚلہِ 80 ڈِوایڈ باے 4۔ گوٚو یَتھ ییٚلہِ کَران ڈِوایڈ، سُہ کوٗتاہ یی؟ گوٚو x کیٛاہ سا درٛاو بیٹا؟ 20۔ کوٗتاہ درٛاو؟ ییٚلہِ x درٛاو 20، گوٚبرے، گوٚو B پٮ۪ٹھ یَس تام چھُ 20۔ گوٚو یہِ ہایٹ آف پول یُس تۄہہِ اَسہِ تَنہٕ کوٚر، سُہ درٛاے نہٕ اَسہِ، اَکھ درٛاو AB، بیٛاکھ کیٛاہ درٛاو؟ گوٚو اگر بہٕ یِہوٚے x ترٛاوٕ، یہِ ترٛاوٕ بہٕ 20 یَتھ منٛز، مےٚ درٛاے نا ہایٹ آف پول؟ گوٚو أسۍ کَرو یِہوٚے پُٹ کَتھ منٛز؟ فٔسٹَس منٛز۔ گوٚو أسۍ کَرو تیٚلہِ ییٚتٮ۪تھ put x is equal to 20 in first, we get، بیٹا، فٔسٹَس منٛز ییٚلہِ بہٕ پُٹ کَرٕ، فٔسٹ چھُنا مےٚ AB، گوٚو AB، مےٚ چھُ پَے AB چھُ برابر CD یَس، اس لیے لیکھٕ بہٕ ییٚتٮ۪تھ CD تہِ۔ Is it clear? گوٚو یہِ۔